السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ تہٕ عنوان چھُ آفژن ہُنٛد مُقابلہٕ۔ صفحہ نمبر چھُ بچو 70۔ مٕژرٲیِو کِتاب، کھُلٲیِو کِتاب تہٕ أتی وٕچھِو پَنُن لیسن۔ اَسہِ چھُ پَرُن آز آفٲژن ہُنٛد مُقابلہٕ۔ آفٲژن ہُنٛد مُقابلہٕ۔ آفت گوٚو مُصیٖبت، آفت گوٚو مُصیٖبت۔ بیٚنیُل، واوٕ طوٗفان تہٕ سٔہلاب یا شیٖنہٕ طوٗفان چھِ قُدرتی آفٲژ۔ اِنسان چھُ پانَے تہِ آفٲژ پٲدٕ کران۔ واریاہ ژھۄٹھ، ژھٮ۪ٹھ تہٕ پالتھیٖن دٲرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھُ ماحول آلوٗدٕ سپدان۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شُد روٗزِتھ۔ بعضے چھُ اِنسان پانہٕ ؤنۍ جنگ کران۔ مالَس، جادادَس نار دِوان، بمبٲری کران تہٕ وَتَن پٮ۪ٹھ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھِ بارٕ تبٲہی گژھان تہٕ ماحول چھُ آلوٗدٕ سپدان۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان۔ تِم چھِنہٕ روزان کٲم کار کرنَس لایق۔ یِم آفٲژ اِنسانَس پانہٕ پٲدٕ کران چھُ، تِم ہیٚکہِ سُہ رُکٲیِتھ۔ ییٚمہِ باپتھ چھِ گاٹہٕ جارَس تہٕ صبرَس کٲم ہیٚنۍ۔ قُدرتی آفٲژن منٛز چھُ بِنیُل تہِ اکھ۔ بِنیُل چھُ یِوان روزان۔ بِنلہِ سۭتۍ چھِ زٔمیٖنَس اَلہٕ اَلہٕ گژھان تہٕ مکان چھِنہٕ ؤسۍ پٮ۪وان تہٕ لوٗکھ تہِ چاروٲے چھِ مران تہٕ کٔشیٖرِ منٛز تہِ چھِ بِنِل آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ کم طاقت وٲلۍ بِنِل چھِ واتناوان کمٕے نۄقصان تہٕ سٮ۪ٹھاہ کم طاقتہٕ واجِنۍ بِنِل یَٹو سۭتۍ چھُنہٕ کینٛہہ نۄقصان واتان تہٕ اَما پوٚز بار طاقتہٕ وٲلۍ بِنلہِ چھِ تبٲہی کران تہٕ 1885 عیٖسوی کِس سونٛتہٕ کالس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بِنیُل آمُت۔ لوٗکھ چھِ اَتہِ وٕنہِ تہِ وُتٕر بِنیُل وٕنہِ تہِ یاد کران تہٕ وُتٕر گوٚو شُمٲلی علاقہٕ۔ مورخہٕ حسن شاہ خامہٲمی چھُ لیوٗکھمُت، ییٚمہِ بِنلہِ سۭتۍ گٔے 38,000 زُو زٲژ فنا، یِمو منٛز 1500 اِنسان تہِ ٲسۍ۔ یِتھے پٲٹھۍ آو 8 اکتوبر 2005 عیٖسویَس منٛز أتھۍ علاقَس منٛز زبردست بِنیُل۔ اَمہِ بِنلُک مرکز اوس مظفر آباد، ییٚمہِ سۭتۍ گٔے اوٗڑی، کرنا، ورمُل تہٕ باقی جاین ساسہٕ بٔدۍ مکان فنا، ہتہٕ بٔدۍ لوٗکھ موٗدۍ۔ پاکستانس منٛز گٔے الہٕ پلہٕ 2 لچھن لوٗکن مار۔ باقی والسلام بچو۔